السلام علیکم۔ آواز چھا یِوان؟ تُہۍ ہیٚکِو مےٚ گۄڈٕ چیک کٔرِتھ، کیٛازِکہِ بہٕ کَرٕ گۄڈٕ یَپٲرۍ اَتھ چیک، آواز چھا یِوان کِنہٕ نہ۔ کمنٹ چھا ییٚتٮ۪ن نیران بٔنۍ کِنۍ؟ لایِو کمنٹس، ٹھیٖک۔ آواز آستِنۍ کِنہٕ نَے آستِنۍ؟ آواز آستِنۍ کِنہٕ نَے؟ آ، اچھا، آواز چھِ۔ ژٕ چھُکھ لایوَس منٛزٕے یِم کَتھٕ وَنان۔ چلو جناب، السلام علیکم۔ تھوڑا گوٚو ژیر لایِو سٹارٹ کرنَس منٛز، کیٛازِ اکھ، گۄڈٕ کَرو یَپٲرۍ یہِ شِیر۔ تہٕ یُس لایِو آسہِ، أسۍ کَرو اَتھ منٛز گۄڈٕ دِمو اَکھ برٛیٖف ڈِسکرِپشَن، یہِ سکالرشِپ چھےٚ کیٛاہ۔ تَمہِ پَتہٕ کَرو أسۍ برٛونٛٹھ کُن کَتھ کہِ کرٛایٹیٖریا کیٛاہ آسہِ، تہٕ تَمہِ پَتہٕ کَرو أسۍ کَتھ کِتھ کٔنۍ چھِ ایپلاے کَرُن، تہٕ پَتہٕ یِم لاسٹَس منٛز یِم تُہٕنٛدۍ یِم سوال آسَن، تہٕ تِمَن دِمو أسۍ، کَرو کوٗشِش جواب دِنَس۔ تہٕ یِم یہِ ویٖڈیو پَتہٕ وٕچھَن، اَتھ آسہِ بۄنہٕ کَنہِ اَکھ ٹایم، چیپٹٲرٕس مےٚ بَنٲومٕتۍ آلریڈی۔ تُہۍ ہیٚکِو تِمَن چیپٹَرَن پٮ۪ٹھ تہِ گٔژھِتھ، تُہۍ ہیٚکِو ڈایریکٹلی پَنُن ٹایم سیو کٔرِتھ۔ تہٕ أسۍ کَرو گۄڈٕ وٕچھو، یِمَن چھِ اَسہِ، یہِ چھَنہٕ پٮ۪وان گۄڈٕ، یَتھ چھِ واریاہ حِساب آسان۔ ییٖتِس کالَس باقٕے تہِ گژھن جمع، بہٕ کَرٕ یِتھ پٲٹھۍ کمنٹَن کَرو کوٗشِش۔ بسم اللہ الرحمن الرحیم۔ یُس یہِ سکالرشِپ چھِ، ٹٔرکِش سکالرشِپ، یہِ چھِ ییٚمہِ ؤری کٔر یہِ دۄیو، یُس ٹٔرکِش سکالرشِپ چھِ، یَتھ پَتہٕ لاسٹ ٹایم لاسٹ ڈیٹ اوس مۄکلیومُت، تہٕ وٕنۍ سُہ تَتھ اوس اَکھ الگ سکالرشِپ۔ یُس یہِ پَتہٕ بیٛاکھ چھِ اِسلامِک ڈیولپمٮ۪نٛٹ بینک، یِمَن چھِ بیٛاکھ الگ سکالرشِپ۔ یِم ٲسۍ کَران پانہٕ اِنڈِپٮ۪نٛڈَنٛٹلی کٲم، یِمَن چھِ پَنٕنۍ سکالرشِپ آسان، یِمَن چھِ پَنٕنۍ پرٛوگرام آسان۔ تہٕ مگر ییٚمہِ ؤری کوٚر یِمو پانہٕ ؤنۍ اَکھ ایگریٖمٮ۪نٛٹ، ٹٔرکِش سکالرشِپ تہٕ بیٚیہِ اِسلامِک ڈیولپمٮ۪نٛٹ بینکَن منٛز، تہٕ یِمو کٔر اَکھ نِو سکالرشِپ ریٖسٮ۪نٛٹلی اٮ۪ناوُنس، یُس 15 مارٕچ ٹُو 15 اپریل کَنٹِنیوٗ روزِ چَلان۔ تہٕ تَتھ منٛز کیٛاہ کیٛاہ فٲیدٕ دِن، یِم مین چیٖز چھِ، کیٛازِکہِ یہِ چھِ گۄڈٕنِچ لَٹہِ، تہٕ اَوَے اوس نہٕ کٲنٛسی پَے کہِ کرٛایٹیٖریا کیٛاہ آسہِ۔ یِمو دِژمٕژ ویب سایٹ، یِمو مےٚ کٔرۍ تِم پانٛژھ پانٛژھ لَٹہِ میل، تہٕ تِم ٲسۍ کَران ریفر ویب سایٹہِ کُن، تَتھ منٛز اوس نہٕ پوٗرٕ معلوٗمات نیران کِہیٖنۍ۔ تہٕ مگر وٕنکیٚس چھِ سورُے کٕلیر ہاوان کہِ کیٛاہ کیٛاہ چھِ چیٖز، کیٛاہ کیٛاہ چھِ معلوٗمات یِمَن ضوٚرَتھ، تہٕ سُہ ہٮ۪کو أسۍ برٛونٛٹھ کُن وٕچھِتھ۔ یِم کورسٕز چھِ، أسۍ گژھو گۄڈٕ ڈایریکٹلی، مان ژٕ، یِم کیٛاہ کیٛاہ چھِ دِوان۔ یُس ٹٔرکِش سکالرشِپ ٲس، یِم ویٖڈیوَس منٛز اَمہِ برٛونٛٹھ کَتھ کٔر، بہٕ کَرٕ اَکھ ہلکہٕ برٛیٖف۔ تَتھ منٛز ٲسۍ تِم دِوان سُہ ہر کانٛہہ پرٛوگرام، ہر کانٛہہ پرٛوگرام اوس تَتھ منٛز اِنکٕلوٗڈ آسان، تہٕ بیٚیہِ ہیٚکہِ تَتھ منٛز ہر کانٛہہ ایپلاے کٔرِتھ، چاہے سُہ کُنہِ تہِ کَنٹرٛی ہُنٛد ٲسِن، سُہ ہیٚکہِ ایپلاے کٔرِتھ۔ تہٕ بیٚیہِ اوس تَتھ منٛز اَکھ، یُس تِم تُہۍ کَران پَنٕنۍ 12 پرٛوگرام کَران سِلیکٹ، تَتھ بیسَس پٮ۪ٹھ تۄہہِ گژھان سِلیکشَن۔ مگر یُس یہِ چھِ، یہِ آسہِ تھوڑا یِمو ڈِفرَنٛٹ تھوٚومُت۔ اَتھ منٛز چھِ یِمو گۄڈَے تھوٚومُت کہِ یُس اِسلامِک بینکٕکۍ مٮ۪مبَر کَنٹرٛیٖز آسان، تِم چھِ لگ بگ مُسلِم کَنٹرٛیٖز آسان، تِم چھِ، تہٕ بیٚیہِ یُس نان مُسلِم کَنٹرٛی منٛز مُسلِم ماینارٹی آسہِ، یِتھ کٔنۍ اِنڈیا چھِ نان مُسلِم کَنٹرٛی، اَتھ منٛز چھِ مُسلِم ماینارٹی یا باقٕے یِم کَنٹرٛیَن منٛز چھِ، تِم ہٮ۪کَن ایپلاے کٔرِتھ۔ یُس یِہُنٛد سکالرشِپ چھِ، یِم چھِ دِوان 1800 لیرا، تِم گٔے لگ بگ 18,000 رۄپیہِ فار بیچلٲرٕس۔ مگر اَتھ منٛز چھِ اِنکٕلوٗڈٕڈ ایکاموڈیشَن۔ گوٚو، یِم چھِنہٕ تۄہہِ دِوان ایکاموڈیشَن کِہیٖنۍ نہٕ، تۄہہِ چھُو پانَے ایکاموڈیشَن، پَتہٕ تُہۍ رٔٹِو ہوسٹَل، تُہۍ رٔٹِو پَتہٕ روٗم، تُہۍ رٔٹِو پَتہٕ فلیٹ، سُہ چھُ تۄہہِ پانَس تام، تۄہہِ دِنو یِم خٲلی 1800، تۄہہِ چھُو أتھۍ منٛز کَرُن سورُے کینٛہہ۔ مگر یُس ٹٔرکِش سکالرشِپ ٲسۍ، تِم ٲسۍ دِوان 800 رۄپیہِ، 800 لیرا، 8000 رۄپیہِ پٔر منتھ، مگر تِم ٲسۍ دِوان سۭتۍ سۭتۍ ایکاموڈیشن تہِ۔ گوٚو، سُہ چھُ اکھ لۄکٕٹ ڈِفرنس یِمن دۄن منٛز۔ تہٕ تی چھِ ماسٹرز خٲطرٕ، ماسٹرز خٲطرٕ چھِ دِوان یِم 2100 لیرا، یُس ہُہ منٛز 950 لیرا اوس، تہٕ بیٚیہِ چھِ یِم دِوان PhD خٲطرٕ 2700 لیرا۔ تہٕ اَتھ منٛز چھِ واریاہ اکھ چینج آمُت، مگر اَتھ چھِ چینج چھِ میانہِ حساب اَمہِ وجہ سۭتۍ کہِ کیٛازِکہِ یِم چھِنہٕ وۄنۍ دِوان ایکاموڈیشن کِہیٖنۍ، سُہ چھُ پٮ۪وان تۄہہِ پانہٕ ؤنۍ تَمیُک خیال تھاوُن۔ یُس بہٕ اوسُس وۄنۍ وٕچھان پَتہٕ کرٛایٹیٖریا ایج، یُس ایج چھِ، سُہ چھِ ٹٔرکِش سکالرشِپ پننہِ ویب سایٹہِ ہِنٛز پٲٹھۍ یِمو تھٲومٕژ۔ یُس بیچلر چھِ، سُہ گژھِ آسُن 21 وُہُر، سُہ گژھِ آسُن 1 جنؤری 2000، مےٚ کیٛاہ چھُ لیوٚکھمُت ڈیٹ، 2000 منٛز زامُت۔ گوٚو، سُہ گژھِ آسُن بِلو 21 ؤری۔ یُس ماسٹر چھُ، سُہ گوٚژھ آسُن بِلو 30 ؤری، تہٕ بیٚیہِ یُس PhD، تَتھ چھُ شاید 35 ؤری۔ تہٕ یُس یِم ترٛےٚ پروگرام چھِ، ٹرکی سکالرشِپ اوس واریاہ اکھ اَصٕل تہٕ تَتھ اوس نہٕ تۄہہِ پٮ۪وان پے بیک کَرُن کِہیٖنۍ۔ یُس یہِ نٔو سکالرشِپ چھِ، اَتھ منٛز چھِ منٛگان پے بیک۔ پے بیک چھِ منٛگان، یُس ماسٹٲرٕز تہٕ PhD چھِ، یِم چھِ وَنان تِمَن پَزَن پنٛنہِ سکالرشِپ ہُنٛد 50% واپَس پے کَرُن آفٹر تِہٕنٛز ڈگری گژھِ کَمپلیٖٹ تہٕ بیٚیہِ ییٚلہِ تِمَن نوکری لَگہِ۔ کیٛاہ سُہ چھُ اَکھ سِسٹَم آلریڈی یُس ٹرکی منٛز موجوٗد سِسٹَم چھِ۔ ییٚتہِ تہِ چھِ آسان زٕ ٹرکی منٛز، یِم ییٚتِکۍ لوکَل سٹوٗڈنٛٹ چھِ، تِمَن خٲطرٕ آسان زٕ ٹایپٕکۍ سکالرشِپ آسان۔ اَکھ چھِ آسان سیوٚد سکالرشِپ، یِمَن فیملی بیک گرٛاوُنٛڈ آسان کمزور، تِمَن چھِ گورمٮ۪نٛٹ دِوان منتھلی 5500 لیرا۔ یہِ چھِ ٹرکی سٹوٗڈنٛٹ خٲطرٕ۔ وۄنۍ یِمَن بیک گرٛاوُنٛڈ ٹھیٖک چھِ آسان یا اوکے، مِڈل کلاس یَتھ وَنان چھِ، تِمَن چھِ دِوان 550 لیرا، مگر تِمَن چھُ پٮ۪وان سُہ پَتہٕ بٕتھِ دیُن واپَس وِدآوُٹ اِنٹرٛسٹ۔ پَتہٕ یُتھُے تِمَن نوکری چھِ لَگان، تِم چھِ پَتہٕ کَران منتھلی کَران سُہ پے، پونٛسہٕ واپَس پے۔ تہٕ یِم چھِ اَتھ اَمیُک کرٛایٹیٖریا یُس ایپلاے کَرنہٕ خٲطرٕ چھِ۔ یُس ڈگری چھِ، اِنٛگلِش ڈگری چھِ، اَتھ پٮ۪ٹھ چھِ واریاہ سوال پرٛژھان، یُس ٹوفل چھِ یا ایلِس چھِ، یِم چھا ضروٗری کِنہٕ نہ؟ یِم چھِنہٕ اَصلی چھِنہٕ ضروٗری کینٛہہ، اگر تۄہہِ ٹٔرکِش منٛز پَرُن چھُو، کیٛازِکہِ یِم کورس آسان، تِم آسان ٹٔرکِش پٲٹھی۔ تہٕ اگر تُہۍ چھِو وَنان، نہ، بہٕ ہٮ۪کہٕ نہٕ ٹٔرکِش منٛز پٔرِتھ کِہیٖنۍ نہٕ، مےٚ چھِ ضروٗری کہِ بہٕ پَرٕ اِنٛگلِش پٲٹھی، تۄہہِ گوٚژھنو تیٚلہِ یِم زٕ کورس یا کانٛہہ تہِ اِنٛگلِش لینٛگویج سرٹِفِکیٹ، تۄہہِ گوٚژھنو یِم آسٕنۍ کہِ تَمہِ کِنۍ ہیٚکِو تُہۍ اِنٛگلِش منٛز پٔرِتھ۔ کیٛازِکہِ یِم آسان وٕچھُن کہِ تۄہہِ چھُ اِنٛگلِش تَگان تہٕ نہ، تۄہہِ چھُ پٮ۪وان پرٛوٗ کَرُن، مےٚ چھُ تَگان اِنٛگلِش۔ تَتھ خٲطرٕ آسان ٹوفل چھِ آسان، ایلِس چھِ آسان یا یِتھی کینٛہہ باقٕے چیٖز، تہٕ یِم ایٚگزام گژھن تۄہہِ سۭتۍ سۭتۍ آسٕنۍ۔ اگر یِم مےٚ ووٚن گۄڈَے، مان ژٕ، أسۍ کَرو گۄڈٕ اَکھ برٛیٖف ڈِسکرِپشَن اَمہِ سکالرشِپ ہُنٛد، تہٕ تَمہِ پَتہٕ رَٹو أسۍ تُہُنٛد سوال۔ یِم وٕنکیٚس، کیٛازِکہِ أسۍ کَرو کوٗشِش اَتھ تھوڑا فاسٹ کَرنَس۔ بہٕ چھُس گَرٕ دوٗر پانہٕ، تہٕ أسۍ گژھو وۄنۍ ڈایریکٹلی سوالَن پٮ۪ٹھ۔ نینڈی گیمِنٛگ، السلام علیکم۔ وعلیکم السلام۔ السلام علیکم بھائی, how are you? JK Physics, وعلیکم السلام۔ Hey, which course have more chances? Naeem لون۔ نعیٖم لون، یِم کورسز چھِ، اَتھ منٛز چھِ واریاہ لِمِٹِڈ کورسز، اَتھ منٛز چھِنہٕ واریاہ کورسز کینٛہہ، یِتھ کٔنۍ ٹٔرکِش سکالرشِپ منٛز ایویلیبٕل ٲسۍ، تہٕ تِم چھِ وٕچھِنۍ اَتھ منٛز کٕم کٕم کورس چھِ، تہٕ بیٚیہِ چھِ سارنٕے اَکھ اَصٕل چانس، اگر تۄہہِ 70% زیادٕ مارکٕس چھُو، کیٛازِکہِ یُس اَمہِ برونٛٹھ تہِ اَسہِ ووٚن، یُس اَکھ کرٛایٹیٖریا چھِ ایپلاے کَرنہٕ خٲطرٕ، سُہ گوٚو تۄہہِ آسیو آسٕنۍ کم سے کم 70%۔ بیٚیہِ تۄہہِ چھُو پَتہٕ لیکھٕنۍ، یُتھُے تُہۍ ایپلاے چھُو کَران، سُہ وَنہٕ بہٕ کِتھ کٔنۍ چھِ ایپلاے کَرُن۔ تَتھ منٛز چھُنہٕ تۄہہِ پٮ۪وان لیٹر آف رِکَمٮ۪نٛڈیشَن دِنۍ کِہیٖنۍ، تۄہہِ چھُ پٮ۪وان خٲلی لیٹر آف اِنٹٮ۪نٛٹ۔ گوٚو یُس سورُے لوڈ چھُ، یُس تُہُنٛد ایپلِکیشَن چھُ، سُہ چھُ سورُے based on letter of intent۔ یُس how to apply, یُس کوسچن چھُ، أسۍ کِتھ کٔنۍ ہٮ۪کو ایپلاے کٔرِتھ، یہِ ایپلاے گژھِ سیم یِتھ کٔنۍ ٹٔرکِش سکالرشِپ ایپلاے کوٚر۔ تُہۍ چھِو ویب سایٹہِ پٮ۪ٹھ گژھان، تَمیُک ویٖڈیو دِمو بہٕ لِنکَس منٛز۔ تُہۍ چھِو تَتھ ویب سایٹہِ پٮ۪ٹھ گژھان، تُہۍ چھِو پَنُن اٮ۪کاوُنٛٹ بَناوان۔ یِمو ایپلاے کوٚرمُت آسہِ، تِمَن آسہِ آلریڈی اٮ۪کاوُنٛٹ، تہٕ تِم گژھن ہوم پیجَس پٮ۪ٹھ، تَتہِ آسہِ آمٕژ نٔو سکالرشِپ، ISBD تہٕ بیٚیہِ ٹٔرکِش سکالرشِپ۔ تُہۍ کٔرِو تَتھ پٮ۪ٹھ ایپلاے، تہٕ تُہۍ چھِو کَران پَتہٕ برونٛٹھ کُن ایپلاے۔ تُہۍ ہیٚکِو پرٛٲنۍ ڈِٹیلٕز تَتھ منٛز اَصٕل پٲٹھۍ دِتھ، تہٕ بیٚیہِ چھُنہٕ تۄہہِ تَتھ منٛز ضروٗری لیٹر آف رِکَمٮ۪نٛڈیشَن کھالٕنۍ کینٛہہ۔ تَتھ منٛز چھِ خٲلی ژور چیٖز، پَنٕنۍ پرٛیفرَنس تھاوٕنۍ تِم 12 یونیورسٹی، لیٹر آف اِنٹٮ۪نٛٹ یُس تۄہہِ پانہٕ چھُ پٮ۪وان تھاوُن، بیٚیہِ اِنٹروِو لوکیشَن تہٕ بیٚیہِ پَتہٕ کَرُن سَبمِٹ۔ تہٕ یِمَے ترٛےٚ چیٖز چھِ۔ بیٚیہِ ییٚمۍ سٹوٗڈنٛٹ ٹٔرکی سکالرشِپ خٲطرٕ ایپلاے کوٚر، سُہ تہِ ہیٚکہِ یَتھ سکالرشِپ خٲطرٕ ایپلاے کٔرِتھ، کیٛازِ یِم چھِ دۄنوَے اَکھ ڈِفرَنٛٹ، مُختٔلِف قٕسمٕکۍ برٛانچ آسان۔ وۄنۍ کُس چھُ سوال؟ Which course have more chance? السلام علیکم۔ وعلیکم السلام۔ What about the language exam? AJ Virus, Thor is chat, guys. شُکریہ جناب۔ What about the language exams? Mohammad Azharuddin Ganai. یُس لینٛگویج ایٚگزام چھِ آسان، تۄہہِ چھِ پٮ۪وان یِم پانَے دِنۍ۔ یِم چھِ آسان ٹوفل، تُہۍ ہیٚکِو تِہِنٛدِ ویب سایٹ پٮ۪ٹھ گٔژھِتھ یا ایلِس چھِ۔ اگر تُہۍ یہِ ایٚگزام، اَتھ چھِ آسان پَتہٕ سکور، یُس آسان چھِ یونیورسٹی، تِم آسان پَنُن رِکایَرڈ سکور۔ فار ایٚگزامپٕل، أسۍ نِمو اَکھ example, Islamic University of Istanbul University نِمو أسۍ۔ اِستانبُل یونیورسٹی چھِ آسان پَنٕنۍ رِکایَرمٮ۪نٛٹ 86 سکور، یا بِلکٮ۪نٛٹ یونیورسٹی، تِم چھِ منٛگان 84۔ گوٚو ہر کُنہِ یونیورسٹی چھِ آسان پَنُن اَکھ رِکایَرمٮ۪نٛٹ۔ تِم چھِ وَنان، اگر تۄہہِ سانہِ یونیورسٹی منٛز یہِ کورس اِنٛگلِش پٲٹھۍ چھُ پَرُن، تۄہہِ گٔژھنو آسٕنۍ اِنٛگلِش لینٛگویجَس منٛز ییٖتیٛاہ مارکٕس۔ ٹوفل گٔژھنو آسُن تۄہہِ 70%، ایلِس گژھان آسُن تۄہہِ 80%، تہٕ تَتھ بیسَس پٮ۪ٹھ چھِ پَتہٕ تِم دِوان تۄہہِ اِنٛگلِش کورس۔ مگر بہتر گوٚو ٹٔرکِش منٛز، اگر تۄہہِ چھُو چاہان پَنُن کورس یا پَنُن سِلیکشَن زیادٕ چانس کَرنہٕ خٲطرٕ، تُہۍ ہیٚکِو ٹٔرکِش منٛز ایپلاے کٔرِتھ۔ کیٛازِ یُس ٹٔرکِش منٛز ایپلاے کَرُن چھُ، تَمہِ سۭتۍ چھُ تۄہہِ زیادٕ اَکھ چانسٕز بَڑان تہٕ بیٚیہِ چھُ تۄہہِ اَکھ ؤری لینٛگویج کُنہِ تہِ حالتَس منٛز پَرُن۔ سُہ چھُ واریاہ اَکھ اِمپاٹَنٛٹ چیٖز، کیٛازِکہِ ٹٔرکی چھِنہٕ باقیَن مُلکَن ہٕنٛدۍ پٲٹھۍ کینٛہہ، اَتہِ چھِنہٕ اِنٛگلِش تیوٗت لُکَن منٛز۔ اِوٕن اگر تُہۍ سکوٗل گٔژھِو، تَتہِ ما ہیٚکہِ ٲسِتھ اِنٛگلِش، مگر یُس لوکَل لایف چھِ، تَتھ منٛز چھِنہٕ اِنٛگلِش آسان کِہیٖنۍ۔ بہٕ چھُس وٕنکیٚس پانہٕ دُبیَس منٛز، ییٚتہِ چھِ ژۄپٲرۍ اِنٛگلِش چَلان، ییٚتہِ چھِنہٕ عربی تہِ تیوٗت ضوٚرَتھ کینٛہہ۔ گوٚو، اگر اَکھ اِنسان دُبے یِوان چھِ، أمِس تَگان اِنٛگلِش، یہِ ہیٚکہِ آرام سان سٔروایِو کٔرِتھ۔ ییٚتہِ چھِ گۄڈٕ سٲری آسان اِنٛگلِش کَران، چاہے تِم ایٚمپلاے ٲسِن، دُکان ٲسِن، کیب ڈرٛایوَر ٲسِن، مگر یُس ٹٔرکی چھِ، سُہ چھُ تھوڑا ڈِفرَنٛٹ، تَتہِ چھِنہٕ یہِ قٕصہٕ چَلان کینٛہہ۔ اِسلیے اگر تُہۍ ییٚتہِ اِنٛگلِش پٲٹھۍ تہِ پٔرِو، تۄہہِ چھُ توتہِ پٮ۪وان سَم ہَو ٹٔرکِش ہیٚچھُن ییٚتہِ سٔروایِو کَرنہٕ خٲطرٕ۔ سوال چھِ یہِ کہِ برٛونٛٹھ بہٕ یِمہٕ ہیٚرِ پٮ۪ٹھَے۔ السلام علیکم، life is everywhere. بھاے، مےٚ چھا کینٛہہ چانس گژھان؟ وسیٖم ریاض، چانس چھِ سارنٕے۔ تُہۍ لیکھِو اَصٕل پٲٹھۍ پَنٕنۍ لیٹر آف اِنٹٮ۪نٛٹ، تُہۍ کیٛازِ چھِو چاہان یہِ سکالرشِپ رَٹٕنۍ۔ ییٚلہِ تُہۍ یہِ اَصٕل پٲٹھۍ لیکھِو، تہٕ تَمہِ سۭتۍ گژھن تُہُنٛد چانس آلریڈی اَکھ، تَتھ یی اَکھ فٲیدٕ۔ تہٕ بیٚیہِ کٔرِو کوٗشِش ٹٔرکِش منٛز پَرنَس، کیٛازِکہِ ٹٔرکِش منٛز آسان واریاہ سیٖٹہٕ، یُس یہِ چھَنہٕ تَتھ آسان لِمِٹِڈ سیٖٹ۔ بیٚیہِ چھِ کَران سٲری کوٗشِش سَہَل کُن گژھنہٕ خٲطرٕ، تہٕ سٲری چھِ کَران اِنٛگلِش ٹٮ۪ٹ۔ واریاہ کَم بَچہِ چھِ یِمَن، بہٕ اَمہِ برونٛٹھ چھُس وَنان، بہٕ چھُس وَنان ہمیشہِ، بہٕ چھُس پانہٕ پَران ٹٔرکِش منٛز، تہٕ گۄڈٕ چھِ گژھان تھوڑا پرٛابلِم، تِژھ کَتھ چھَنہٕ کینٛہہ، یہِ چھِ واریاہ سَہَل، تھوڑا پرٛابلِم چھِ گژھان، تہٕ مگر وِد ٹایم یِم چیٖز چھِ پٮ۪وان کَرٕنۍ، قۄربٲنی چھِ پٮ۪وان دِنۍ، تہٕ مگر تۄہہِ ہیٚچھِو اَکھ نٔو language. How much should be the score? سُہ سکور چھُ آسان سارنٕے ویب سایٹہِ اَکھ پٔرفیکٹ سکور۔ تُہۍ ہیٚکِو سُہ ایپلِکیشن وِزِ ییٚلہِ کَران چھِو یونیورسٹی سِلیکٹ، تَتھ آسان لیکھِتھ تِمَن کیٛاہ سکور چھُ آسان۔ مےٚ چھُنہٕ وٕنکیٚس پوٗرٕ پَے کینٛہہ کَتھ یونیورسٹی کیٛاہ سکور چھُ۔ یُس تُہۍ ایپلاے کٔرِو، پریفرنس سیکشنَس منٛز گٔژھِو، تَتھ آسان سورُے سکور لیکھِتھ۔ Percentage for medical students. یہِ چھُ واریاہ اَکھ سوال۔ سہیل رشیٖد۔ سہیل راشد، یُس ٹٔرکِش سکالرشِپ ٲس، یُس اَمہِ برونٛٹھ سکالرشِپ ٲس، تِم ٲسۍ منٛگان 90% ٹُویلتھَس منٛز فار میڈِکَل سٹریٖمٕز۔ مگر یُس یہِ سکالرشِپ چھِ، اَتھ منٛز چھِنہٕ یِم منٛگان کِہیٖنۍ، یِم چھِ وَنان نارمَل، یِمو چھِ جنرل کیٹَگری دِژمٕژ، 70 پٕلَس گژھِ تۄہہِ آسُن ٹُویلتھَس منٛز، تہٕ بیٚیہِ اگر تۄہہِ لینٛگویج چھُو اِنٛگلِش پَرُن، تیٚلہِ اِنٛگلِش لینٛگویج، بیٚیہِ 21 یِیٲرٕس۔ گوٚو، اَمہِ حِسابہٕ چھِ 70% ضوٚرَتھ ایپلاے کَرنہٕ خٲطرٕ۔ مگر بہٕ چھُس وَنان سارنٕے، اگر تۄہہِ 90 کھۄتہٕ زیادٕ مارکٕس چھُو، سہیل رشیٖد صٲب، تُہۍ ہیٚکِو تیٚلہِ ایپلاے کٔرِتھ، کیٛازِکہِ میڈِکَلَس چھِ واریاہ کَمپِٹِشَن۔ سُہ تہِ اگر تۄہہِ سکالرشِپ مِلان چھُ، آسان حد کھۄتہٕ زیادٕ کَمپِٹِشَن۔ تہٕ بیٚیہِ چھِ آسان کینٛہہ مُلُک، تِم چھِ آسان واریاہ، اَسہِ چھِ پَے، JK board چھُ اَکھ سِسٹَم آسان، CBSE چھُ اَکھ سِسٹَم آسان، بیٚکِس مُلکَس آسان بدل سِسٹَم آسان۔ تہٕ اِسلیے اگر تُہۍ چاہان چھِو کہِ تۄہہِ گژھیو آسُن، اَکھ گوٚو مےٚ چھُ پَرُن خٲلی MBBS، تیٚلہِ گوٚو کَرُن ایپلاے، تہٕ مگر تَمہِ سۭتۍ گژھان چانس ڈِکریٖز۔ اگر تُہۍ چھُو نہٕ بہٕ ہٮ۪کہٕ بیٚیہِ کینٛہہ تہِ پٔرِتھ یُس تۄہہِ رِلیٹِڈ آسیو، تہٕ تُہۍ ہیٚکِو سُہ تَتھ خٲطرٕ ایپلاے کٔرِتھ۔ جسٹ now, just now چھُ ناو by the way. Can I apply for this with new ID? I have applied for previous one, but I think I have error in previous one. بہتر گوٚو، تُہۍ ہیٚکِو نوٚو اٮ۪کاوُنٛٹ تہِ بَنٲوِتھ، سُہ مسلہٕ چھُنہٕ کینٛہہ، کیٛازِکہِ ییٚلہِ تِم کَرَن اِویلُویشَن، تِمَن نِن توتہِ تُہٕنٛز سٲرٕے ڈِٹیلٕز، تۄہہِ کیٛاہ چھُ ایپلاے کوٚرمُت، کِتھ کٔنۍ چھُ ایپلاے، کیٛازِ پاسپورٹ نمبر آسہِ سیم یا آدھار نمبر آسہِ سیم، ایڈرَس آسہِ سیم، نیم آسہِ سیم، تہٕ سُہ مسلہٕ چھُنہٕ کینٛہہ۔ تُہۍ ہیٚکِو نٔو ای میل تہِ بَنٲیِتھ، نوٚو اٮ۪کاوُنٛٹ بَنٲیِتھ، تہٕ تُہۍ ہیٚکِو نَیہِ سَرٕ ایپلاے کٔرِتھ، سُہ چھُنہٕ مسلہٕ ٹوٹلی کِہیٖنۍ۔ ذوالقرنین، السلام علیکم بھائی، can we edit our previous application of Turkey Burslari to apply for this joint scholarship? Let me tell you, my Turkish scholarship is under evaluation blessing. یہِ چھِ اَکھ واریاہ کامنلی آسکڈ کوسچن۔ تُہۍ ہیٚکِو نہٕ پَنُن ایپلِکیشن ایڈِٹ کٔرِتھ کِہیٖنۍ نہٕ۔ تَتھ چھُ اَکھ وجہ، یُس تُہُنٛد پرٛیٖویَس ایپلِکیشن چھُ، سُہ چھُ آلریڈی تِم وٕچھان۔ گوٚو، سُہ گوٚو لاک۔ تُہۍ ہیٚکِو نہٕ وٕنکیٚس پَنٕنۍ پٔرسنل اِنفارمیشن، ایجوکیشن اِنفارمیشن یا کانٛہہ تہِ اِنفارمیشن، تُہۍ ہیٚکِو نہٕ سُہ ایڈ کٔرِتھ کِہیٖنۍ نہٕ، کیٛازِکہِ تُہُنٛد چھُ پرٛون ایپلِکیشن، سُہ چھُ انڈر پرٛوسیس، انڈر اِویلُویشن۔ تہٕ اگر تُہۍ چھِو چاہان، تۄہہِ چھُ رِزَلٹ درٛامُت، تۄہہِ چھُو اَصٕل مارکٕس آمٕتۍ، تہٕ تُہۍ ہیٚکِو نوٚو اَکھ یہِ بَنٲیِتھ اٮ۪کاوُنٛٹ، تُہۍ ہیٚکِو نَیہِ سَرٕ ایپلاے کٔرِتھ، تہٕ مگر تُہۍ ہیٚکِو نہٕ پرٛون ایڈِٹ کٔرِتھ کِہیٖنۍ نہٕ، سُہ چھُ آسان لاک گوٚمُت۔ ایکوموڈیشن کے رولز کیوں چینج ہوئے کہ نہیں ہوئے؟ وسیٖم ریاض، ایکوموڈیشن روٗل گٔے نہٕ چینج کینٛہہ، یہِ چھِنہٕ بدل سکالرشِپ۔ یِم چھِ دِوان تھوڑا پونٛسہٕ زیادٕ، یِم چھِ دِوان 1000 لیرا، دِوان واریاہ زیادٕ، 1000 لیرا گوٚو 10,000 چھِنہٕ دِوان ایکسٹرا، مگر یِم چھِ وَنان أسۍ کَرو نہٕ تُہٕنٛز ایکوموڈیشن سۭتۍ کِہیٖنۍ، کیٛازِکہِ ٹٔرکی منٛز چھِ ایکوموڈیشن تھوڑا پرٛابلِم گژھان یِمَن ایرینج کَرٕنۍ۔ ییٚتہِ چھِ لِمِٹِڈ ہوسٹل چھِ، کیٛازِ اگر أسۍ یِوان چھِ، یِم چھِ اَسہِ دِوان ہوسٹل، تہٕ ہوسٹل آسان لِمِٹِڈ۔ یِم چھِ وَنان بَچہٕ یی، یہِ کَرِ پانَے پَنٕنۍ جاے تیار، أسۍ دِمو أمِس نقد پونٛسہٕ، پَتہٕ چھِ أمِس مرضی یہِ کَتہِ روزِ۔ تہٕ یہِ چھِ اَکھ اَصٕل ایپروچ، یا اَمہِ سۭتۍ چھِ روزان بَچہٕ زیادٕ فرٛی۔ تہٕ مگر سٹاٹِنٛگ منٛز چھِ تھوڑا پرٛابلِم گژھان، اگر اَکھ بَچہٕ پنٛنہِ مُلکہٕ پٮ۪ٹھ یور یی، أمِس چھُ گۄڈٕ گَرٕ ژھانٛڈُن، أمِس چھُ گۄڈٕ اَصٕل جاے وٕچھِنۍ، پَتہٕ کِراے رَٹٕنۍ، پَتہٕ دوس ژھانٛڈٕنۍ۔ اے بِٹ ہیٚکٹِک، تہٕ مگر اِن لانٛگ رَن چھُ روزان یہِ زیادٕ بہتر ایز کَمپیٲرڈ ٹُو ہوسٹل، کیٛازِکہِ یِم تہِ ہوسٹل گژھان چھِ، تِم چھِ پَتہٕ اَکہِ ؤری یا دۄیہِ ؤری پَتہٕ لیٖو کَران، تِم چھِ آسان زیادٕ اَکھ free life prefer. Should I apply then? I was waiting for your video, brother. تُہۍ کٔرِو ایٚپلاے، تُہۍ اگر تۄہہِ سوال آسہِ، تُہۍ ہیٚکِو پرٛژھِتھ تہٕ ایٚپلاے گوٚو کَرُن۔ ایٚلِجِبِلٹی، محمد اظہر الدین، eligibility criteria: must have obtained a high school diploma or registered in one of the top government university in, how to know whether a school is top. یہِ چھِ وَنان اور، اَتھ چھُ لیکھِتھ اور، تۄہہِ گٔژھ آسُن 70% تُہٕنٛدِس ہاے سکوٗلَس منٛز یا اور، یہِ چھُنہٕ کَمپَلسٔری کینٛہہ۔ تُہۍ گٔژھِو آسٕنۍ پنٛنِس مُلکٕچ ٹاپ 10 یوٗنیورسٹی منٛز سِلیکٹ گٔمٕتۍ۔ فار ایٚگزامپٕل، اِنڈیاہَس منٛز کیٛاہ چھِ، IIT چھِ، ایمٕز چھِ، کیٛاہ چھِ، تِمَن منٛز اگر سُہ NIT چھِ، تیٚلہِ۔ بیٚیہِ تہِ چھُ فوکَس، مین فوکَس آن تُہٕنٛدٮ۪ن مارکسَن پٮ۪ٹھ۔ احمد شاہ، وسیم ریاض بھائی کیا چینج کیا اور کب؟ نوبہار، السلام علیکم۔ Is 017 GSC Shahid Shabbir Malik, أمِس چھُ گۄڈٕ ناو ٲٹھ ڈِجِٹ۔ اینی ویز، السلام علیکم بھائی، is 1800 lira enough for a month? یہِ چھُ واریاہ بہتر، یہِ چھُ واریاہ اَصٕل ایماوُنٛٹ۔ اگر تُہۍ اَتھ منٛز 1000 رۄپیہِ کِراے تہِ دِیِو، 800 گوٚو توتہِ چَندَس، سُہ گوٚو same as Turkish scholarship. برو، ٹرکی میں ڈاکٹریٹ پڑھنے کو کتنے پیسے لگتے ہیں؟ اگر تُہۍ چھِو وَنان سکالرشِپ، تہٕ یہِ چھُ سورُے تہِ کران یِم پرٛووایڈ۔ اگر تُہۍ چھِو وَنان پرٛایویٹ، تہٕ تَتھ پٮ۪ٹھ ہٮ۪کو أسۍ الگ، سُہ چھُ اَکھ الگ ٹاپِک، سُہ ہٮ۪کو أسۍ سیپریٹلی تَتھ پٮ۪ٹھ کَتھ کٔرِتھ، کیٛازِ سُہ چھُ واریاہ بوٚڑ، سُہ چھُ واریاہ اِلابریٹ۔ نوبہار، I am here. AJ Virus, I love you brother. شُکریہ جناب۔ احمد شاہ، what about PR and jobs? Musab سر، گۄڈٕ چھُنہٕ سر کِہیٖنۍ، أسۍ چھِ کران کوٗشِش تۄہہِ فیسلِٹیٹ کرنَس، أسۍ گٔے بٲے، سر وَر نہٕ کینٛہہ۔ یُس مےٚ چھِ اَتھ پٮ۪ٹھ اَکھ ویٖڈیو بَناونُک اِرادٕ، یُس جابس اِن ٹرکی چھِ، کیٛازِ اَتھ چھِ واریاہ ڈِمانٛڈ، کٔشیٖرِ ہِنٛدۍ چھِ وَنان جاب، جاب، جاب۔ تہٕ مگر اَکھ کَتھ چھِ، ٹرکی منٛز چھِنہٕ جاب واریاہ آسان رَٹُن کینٛہہ، کیٛازِ ییٚتہِ چھِ زٕ ترٛےٚ چیٖز یِم مین فیکٹر چھِ۔ گۄڈٕنیُکُے چھُ، ییٚتہِ چھِ پَنٕنۍ لُکھ پانہٕ کٲم کَران، ییٚتہِ چھِ یِمَن پَنٕنۍ 80 مِلیَن پاپُلیشَن، تَتھ منٛز چھِ بے روزگار جوان، تِم چھِ پانہٕ کَران کٲم، تہٕ تَمہِ سۭتۍ چھِنہٕ اَسہِ پٮ۪ٹھ سۄ ذِمہٕ وٲری واتان کینٛہہ جاب کَرنہٕ خٲطرٕ۔ یِتھ کٔنۍ مان ژٕ وٕچھُن دُبیَس منٛز، ییٚتہِ چھِ سٲری نیٚبرِم، ییٚتہِ چھِنہٕ پَنٕنۍ لُکھ کِہیٖنۍ کٲم کَران۔ تہٕ مگر ٹرکی چھِ اَکھ ڈِفرَنٛٹ تَتھ چیٖزَس منٛز۔ بیٚیہِ تَتِچ سیلری، تَتہِ چھِ پونٛسَس کَم ویلیوٗ ایز کَمپیٲرڈ ٹُو باقٕے کَنٹرٛیَن خٲطرٕ۔ گوٚو اگر تَتہِ اَکھ اِنسان 4000 رۄپیہِ تَنخواہ دۄہ رَٹہِ، تہٕ تِم گٔے 40,000 رۄپیہِ ہِندُستٲنۍ۔ پَتہٕ گژھِ تَتھ منٛز تٔمِس خرچہِ، روزُن کھیوٚن، سُہ ہیٚکہِ نہٕ تَتہِ سیوِنٛگ کٔرِتھ ٹوٹلی کِہیٖنۍ۔ گژھِ تہِ یِہوٚے 10,000 گژھان رٮ۪تَس سیوِنٛگ، تہٕ سُہ چھُ گژھان پَتہٕ سُہ concept fail. What, just now, I MBBS degree valid and who can practice medicine in India? یُس MBBS degree چھِ، اَتھ چھِ اَکھ، تۄہہِ چھُ پٮ۪وان توتہِ اِنڈیاہَس منٛز، اگر تُہۍ کُنہِ تہِ جایہِ پٔرِو، تۄہہِ چھُ اِنڈیا گٔژھِتھ پٮ۪وان گۄڈٕ MCI شاید تِہُنٛد ایٚگزام پٮ۪وان دیُن، تہٕ سُہ ایٚگزام چھُ تۄہہِ پٮ۪وان توتہِ دیُن۔ تہٕ ڈگری ویلِڈ آسہِ یا نہ آسہِ، تۄہہِ چھُ پٮ۪وان یہِ رجسٹر کرناوٕنۍ پَنٕنۍ ڈگری۔ سُہ چھُ سہل مسلہٕ، سُہ چھُ ہٮ۪کان ایٚپلاے کٔرِتھ ایٚمبیسی پٮ۪ٹھ۔ تِکیٛازِ اَسہِ چھِ اَکھ سٹوٗڈنٛٹ، تٔمۍ چھِ کٔرمٕژ یہِ کاروٲیی پانہٕ تہٕ تٔمۍ سٕنٛز یونیورسٹی گٔے ایٚکسیٚپٹ۔ ارتضیٰ ظہور، السلام علیکم brother. Does it also provide scholarship for doing MBBS and what else course are there for the scheme students? ارتضیٰ، یہِ چھِ کران پرٛووایڈ MBBS، کیٛازِ مےٚ اوس اَتھ وٕچھُن، اَتھ منٛز چھِ میڈِسِن ہاوان۔ تہٕ مگر یُتھُے تُہۍ ایٚپلاے چھِو کران، تَتھ منٛز کٕم کٕم، تَمہِ وِزِ کٕم کٕم کورس چھِ یِم ہاوان، سُہ چھَنہٕ مےٚ پَے کینٛہہ۔ یہِ لَگیو تۄہہِ تَمہِ وِزِ پَے کہِ تۄہہِ خٲطرٕ کٕم کٕم سیوٗٹیبٕل یِم چیٖز چھِ آسان، تۄہہِ خٲطرٕ کٕم کٕم سیوٗٹیبٕل کورس چھِ یِم آسان، سُہ لَگیو تۄہہِ ییٚلہِ تُہۍ ایٚپلاے کٔرِو پرٛیفرَنس سیٚکشَنَس منٛز۔ فیضان، سلام علیکم سلام۔ کشمیر گایڈنس، مونس علی۔ کشمیر گایڈنس فیس بُک گروپ کٔرِو جویِن، اگر کانٛہہ چھُ interested. Letter of intent, letter of recommendation ہٕنٛز فارمیٹ وٕچھِو، there is a file section in the group، انشاء اللہ رُت۔ آ، یہِ چھُ صحیح، کشمیر گایڈنس چھِ اَمہِ ورٲے تہِ باقٕے سکالرشِپ ریگوٗلرلی کران اپلوڈ، چاہے تِم باقٕے کنٹریز ٲسِن، چاہے تِم فیلوشِپ ٲسِن، تَتھ منٛز چھِ تِم، یُس تَمیُک ٹیٖم چھِ، تِم چھِ واریاہ اَکھ ایٚفٲرٹ، اَکھ ٹایم کران سپیٚنڈ۔ بیٚیہِ چھِ تَتھ منٛز ریگوٗلر تِم باقٕے سکالرشِپ تہِ کھالان۔ بہٕ چھُس تۄہہِ کران سارنٕے سجسٹ، تُہۍ کٔرِو تَتھ گروپَس منٛز ایڈ، پَنُن پان تھٲیِو اَتھ منٛز ایٚکٹِو، تہٕ تۄہہِ مِلنو کینٛہہ نَتہٕ کینٛہہ سکالرشِپ تَتھ منٛز۔ Just now, recommend first three preference of university for starting MBBS, bro. اچھا، رِکَمنٛڈ۔ مےٚ چھِنہٕ گۄڈٕ پَے اَتھ منٛز کٕم کٕم یونیورسٹی چھِ یِم ہاوان، کیٛازِکہِ یوٗتاہ مےٚ پَنُن انداز چھُ، یِم ٹٔرکِش سکالرشِپ یونیورسٹی آسان چھِ، تِم چھَنہٕ سٲری یَتھ سکالرشِپ منٛز کینٛہہ، تہٕ بیٚیہِ چھِنہٕ ہٮ۪کان پانہٕ تہِ اَتھ ویب سایٹہِ وٕچھِتھ یَتھ منٛز کٕم کٕم یونیورسٹی چھِ۔ تُہۍ ہیٚکِو مےٚ پرٛایویٹَس منٛز فوٹو سٮ۪نٛڈ کٔرِتھ، تہٕ بہٕ ہٮ۪کہٕ تِمو منٛز سِلیکٹ کٔرِتھ، سُہ مسلہٕ چھُنہٕ کینٛہہ۔ شیزوٗن، سلام ڈیئرسٹ۔ وعلیکم السلام۔ ناہیدہ انجم، السلام علیکم brother. Is there any scholarship for pursuing PhD in agriculture and entomology? یُس، أسۍ کیٛاہ چھِ وَنان، سبجیکٹ رِلیٹڈ چھِنہٕ مےٚ زیادٕ معلوٗمات کینٛہہ، خاص طور پٲٹھۍ یَتھ سکالرشِپ خٲطرٕ، کیٛازِ یہِ چھِ نٔو سکالرشِپ، بیٚیہِ چھِنہٕ پَیی کُس پروگرام چھِ یِم دِوان، کیٛازِکہِ یُتھُے یِمو گۄڈٕ سکالرشِپ کٔر، یِمو اوس نہٕ ووٚنمُتُے، ایکاموڈیشن is on U. کہِ یُتھُے پوسٹر یِمو رِلیٖز کوٚر، تَتھ منٛز لیکھِتھ یِم دِن ایکاموڈیشن تہِ۔ پَتہٕ یُتھُے ایپلاے کَرنہِ ژاس بہٕ، دوست اوس، تٔمۍ کوٚر مےٚ سکریٖن شاٹ سینڈ، تَتھ چھُ لیکھِتھ، they will pay but they will not provide accommodation. گوٚو یِمو کوٚر یِتھٕے کالَس چینج۔ گوٚو اس لیے کیٛاہ نوٚو چیٖز چھُ آسان کانٛہہ پروڈکٹ، چھُ نارمل، اَتھ منٛز ہٮ۪کو نہٕ تِمن تہِ بلیم کٔرِتھ کینٛہہ۔ تہٕ یہِ چھُ نوٚو چیٖز، نوٚو ایگریمنٹ تِمن پانہٕ ؤنۍ کَرُن، ٹرکش سکالرشِپ تہٕ بیٚیہِ اِسلامِک ڈیولپمنٹ بینکن۔ تہٕ یِم چیٖز، یِم پرابلم چھِ ہٮ۪کان گٔژھِتھ، یِم چھِ نارمل آسان۔ یُس PhD scholarship چھُ وَنان، تُہۍ ہیٚکِو ایپلاے کٔرِتھ، تُہۍ ہیٚکِو رجسٹر کٔرِتھ، تہٕ پَتہٕ وٕچھِو تُہۍ، تۄہہِ چھُو ہاوان تُہٕنٛدِس پروفایلَس رِلیٹڈ کانٛہہ سکالرشِپ۔ اگر ہاوان چھِ، تُہۍ ہیٚکِو آرام سان ایپلاے کٔرِتھ۔ اگر نہٕ ہاوان چھِ، تہٕ تُہۍ ہیٚکِو پَتہٕ پرٛایویٹ یونیورسٹی یا یِم پبلِک یونیورسٹی، تہٕ تَتھ خٲطرٕ ایپلاے کٔرِتھ۔ تَتھ پٮ۪ٹھ کَرو، یا ہیٚکِو تُہۍ پرٛایویٹَس منٛز کَتھ کٔرِتھ، یا ہیٚکو تۄہہِ بہٕ اَتھ پٮ۪ٹھ بیٛاکھ اَکھ ویٖڈیو سجسٹ کٔرِتھ کہِ کِتھ کٔنۍ چھُ سُہ کٲم تہِ گژھان۔ فہیم فاروق، will high marks in art help in admission process? High marks always help in any field. How they evaluate students is on their marks and their letter of intent for this scholarship. کیٛازِ یُس بیٛاکھ سکالرشِپ، تَتھ منٛز توتہِ اَنان لیٹر آف ریکمنڈیشن، مگر یَتھ منٛز چھُ سۄ تہِ کِہیٖنۍ۔ گوٚو یَتھ منٛز چھِ وٕنکیٚس زٕ مین فیکٹر، گۄڈٕنیُک گٔے تُہُنٛد مارکس، دوٚیِم گٔے تُہُنٛد لیٹر آف اِنٹٮ۪نٛٹ یُس تُہۍ لیکھان چھِو۔ یِم چھِ واریاہ مین تہٕ یِم گٔے اَصٕل پٲٹھۍ لیکھٕنۍ۔ تہٕ بیٚیہِ چھِ اَتھ پٮ۪ٹھ کشمیٖر گایِڈ لاین گرُپ ٲسِن یا یِم میٲنۍ پرٛٲنۍ ویٖڈیو ٲسِن، تَتھ منٛز چھُ اَصٕل پٲٹھۍ اِلیبوریٹ کوٚرمُت کِتھ کٔنۍ چھِ یِم لیکھٕنۍ، کیٛاہ کٕمَن چیٖزَن ہُنٛد خیال چھُ پٮ۪وان تھاوُن، تہٕ سُہ ہیٚکِو تُہۍ آرام سان کٔرِتھ۔ مصباح الاسلام، for non medical student in Turkey percentage چھِ 70%، یُس مےٚ اَمہِ برونٛٹھ تہِ ووٚن، یَتھ سکالرشِپ چھِ 70% رِکویرمٮ۪نٛٹ۔ MBBS کا بولو، ایکسپلورنگ ٹیلنٹ، اَتھ پٮ۪ٹھ کیٛاہ چھُ مےٚ وَنُن MBBS کا؟ محمد طاہر ترین، السلام علیکم یا حبیبی۔ علیکم السلام kardeşim۔ MBBS کا پورا بولو۔ Can I do PhD in Turkey? اہن حظ، ٹیک باسی صٲب، تُہۍ ہیٚکِو آرام سان، ٹیک ویلی، تُہۍ ہیٚکِو آرام سان ییٚتہِ PhD کٔرِتھ تہٕ بیٚیہِ اکھ نوٚو ٹیکی دُنیاہَس منٛز ہیٚکِو تُہۍ اٮ۪نٹَر کٔرِتھ۔ آلدو ییٚتہِ چھِ ٹیکنالجی تھوڑا ڈِفرَنٛٹ، ییٚتہِ چھِ ریٹ تہِ ڈِفرَنٛٹ آسان، ییٚتہِ چھِ آسان الگ ٹیکس، ییٚتہِ چھُ پٮ۪وان گۄڈٕ فونَن الگ ٹیکس بَرُن، سُہ چھُ الگ مسلہٕ ییٚتہِ۔ شیزوٗن، respect. Naeem Lone, should we choose different 12 program in preference section or just two course? I have applied for two course in Turkish bursary with six university each. یہِ ووٚن مےٚ پٔتمہِ وِزِ تہِ، یہِ وَنہٕ بہٕ بیٚیہِ، کَرٕ بہٕ اَکہِ لَٹہِ رِپیٖٹ۔ یوٗتاہ تُہۍ ٲسِو نا سپیسِفِک أکِس پروگرامَس رِلیٹڈ، تیوٗت چھُ گژھان تُہُنٛد پروگرام سٹرانگ۔ فار ایگزامپل، اگر بہٕ آسہٕ، تُہۍ کٔرِو اِمیجِن، تُہۍ چھِو پانہٕ اَکھ کمیٹی منٛز، تُہۍ چھِو وٕچھان فارم، تُہۍ چھِو وَنان، أمۍ چھُ کٔرمٕتۍ سٲری بَچَن، أمۍ چھُ کوٚرمُت سورُے کینٛہہ سِلیکٹ، أمۍ چھُ کوٚرمُت MBBS select, أمۍ چھُ کوٚرمُت اِنجیٖنٔرِنٛگ سِلیکٹ، أمۍ چھُ کوٚرمُت اِنٹَرنیشنَل رِلیشَن سِلیکٹ، أمۍ چھُ کوٚرمُت سورُے کینٛہہ سِلیکٹ۔ بہٕ وَنہٕ، أمِس چھِ غرض ٹرکی منٛز، أمِس چھِ غرض سکالرشِپ رَٹنَس، أمِس چھِنہٕ غرض پَرنَس کینٛہہ۔ مگر اگر کانٛہہ آسان چھُ، أمِس شوق چھُ آسان پَرنُک، سُہ لیکھِ خٲلی کمپیوٗٹر ساینس اِنجیٖنٔرِنٛگ یا پروگرام، سُہ کَرِ تیُتُے یوت سِلیکٹ۔ کیٛاہ گوٚو، أمِس چھِ اَمیُک ایم، أمِس چھِ پَرنُک شوق، تہٕ تٔمِس چھِ یِوان زیادٕ پریفرنس دِنہٕ ایز کَمپیٲرڈ ٹُو ییٚمۍ سورُے کینٛہہ سِلیکٹ کوٚر۔ کیٛازِکہِ یِم چھِ چاہان، یِم چھِ کَران اِنویسٹ أکِس سٹوٗڈنٛٹَس پٮ۪ٹھ، کیٛازِکہِ چاہان سُہ گژھِ گژھُن اَکھ نیشنَس خٲطرٕ یا لُکَن خٲطرٕ گژھِ تٔمِس اَکھ فٲیدٕ واتناوُن، تہٕ تَتھ خٲطرٕ اَکھ ایم ضوٚرَتھ، اَکھ مقصد ضوٚرَتھ۔ اس لیے بہتر گوٚو اَکھ یا اَکھ یا زٕ میکسِمَم کورس پروگرام کَرُن سِلیکٹ، پَتہٕ تِمنٕے پٮ۪ٹھ فوکَس کَرُن۔ پَتہٕ اگر کُنہِ پانٛژٕ یونیورسٹی ٲسِن، تِمَے پانٛژٕ کٔرِو سِلیکٹ۔ یہِ چھُنہٕ ضروٗری تُہۍ کٔرِو 12 سِلیکٹ، پَتہٕ چھُنہٕ تِم کانٛہہ تہِ۔ اَمہِ سۭتۍ چھِ گژھان میٛانہِ حِسابہٕ، یہِ چھِ مےٚ پَنٕنۍ پٔرسٕنَل اوپیٖنِیَن، اَتھ ہٮ۪کَن باقٕے ڈِفرَنٛٹ اوپیٖنِیَن تہِ دِتھ۔ تہٕ اَمہِ سۭتۍ چھِ میٛانہِ حِسابہٕ گژھان ایپلِکیشَن کمزور۔ یہِ اوس نعیٖم لونَس جواب۔ ذوالقرنین، thank you brother, satisfied with your answer, rise and shine, blessing, شُکریہ۔ مصباح الاسلام، اچھا، مصباح الاسلام، سر اردو میں بات کرو، ہم اردو میں بات کر سکتے ہیں، آپ سوال پوچھیے اردو میں ہی، ہم اس کا جواب بھی اردو میں ہی دیں گے۔ بھائی، 12th میں نے 2016 میں پاس کیا، اپلائی کر سکتا ہوں کہ میں 78% بیچلر کے لیے اپلائی، بیچلرز کے لیے ایج لِمِٹ صوفی ساحل، یہِ چھےٚ 21 ؤری۔ تُہٕنٛز ڈیٹ آف بٔرتھ گژھِ آسٕنۍ 1 جنؤری 2000، 1 جنؤری 2000۔ اگر تُہۍ 1990 منٛز زامٕتۍ چھِو یا تَمہِ برونٛٹھ چھِو زامٕتۍ، تُہۍ ہیٚکِو نہٕ اَتھ سکالرشِپ خٲطرٕ ایپلاے کٔرِتھ کِہیٖنۍ نہٕ۔ تہٕ یِم چھِ کینٛہہ مین کرٛایٹیٖریا یِم فِکس چھِ کٔرمٕتۍ۔ Procedure about MBBS. Procedure سارنٕے پروگرامن سیم۔ یہِ تُہۍ چھِو کران لاگ اِن اَتھ ٹرکِش سکالرشِپ ویب سایٹ پٮ۪ٹھ۔ اگر تۄہہِ آلریڈی اکاوُنٛٹ چھُو، تُہۍ چھِو گژھان ہوم پیجَس پٮ۪ٹھ تہٕ تُہۍ چھِو کران پَتہٕ یَتھ سکالرشِپ خٲطرٕ ایپلاے۔ اگر نہٕ تۄہہِ اکاوُنٛٹ چھُ کِہیٖنۍ، بہٕ دِمہٕ اَتھ لِنک سۭتۍ برونٛٹھ کُن، تُہۍ ہیٚکِو تِمَن پٮ۪ٹھ ایپلاے کٔرِتھ۔ تۄہہِ چھُ گۄڈٕ پَنُن پان کَرُن رجسٹر تہٕ پَتہٕ چھِ پَنٕنۍ ڈِٹیلٕز کھالٕنۍ تہٕ تُہۍ ہیٚکِو پَتہٕ آرام سان ایپلاے کٔرِتھ۔ میٖر عاقب کیو۔ ابرار خان، Turkey Bursary, any info about interview notification, from which date it is expected to happen? اِنشاء اللہ، یہِ چھِ جنرلی گژھان، ابرار خان، یہِ چھِ گژھان جنرلی اپریل کِس فٔسٹ ویٖکَس منٛز جنرلی۔ پَتہٕ چھِ ہٮ۪کان ڈِلے گٔژھِتھ، اَکھ ہفتہٕ ہیٚکہِ ڈِلے گٔژھِتھ، زٕ ہفتہٕ ہیٚکہِ ڈِلے گٔژھِتھ۔ تہٕ مگر بیسِکلی چھِ گژھان یہِ اپریلَس منٛز۔ تہٕ تۄہہِ یِیو، یِم تۄہہِ میل یِنو، تِم یِنو اپریلَس منٛز۔ تہٕ تۄہہِ یِیو کُنہِ تہِ حالتہِ منٛز یِیو تۄہہِ میل، یا یِیو تۄہہِ میل "You have been selected for scholarship"، یا یِیو تۄہہِ میل "انفارچُنیٹلی تُہۍ گٔیِو نہٕ سِلیکٹ کِہیٖنۍ"، مگر میل یِیو تۄہہِ اپریلَس منٛز۔ تہٕ اِنشاء اللہ تَمہِ وِزِ کَرٕ بہٕ کوٗشِش لایِو یِنَس۔ تہٕ بہٕ چھُس، اَتہِ چھِ کشمیٖر گایڈنس ٹیٖمُک یُس فاوُنٛڈِنٛگ مٮ۪مبر چھِ، تٔمِس سۭتۍ کَرٕ بہٕ کوٗشِش کَتھ کَرٕنۍ، تٔمِس سۭتۍ کَرٕ بہٕ کوٗشِش لایِو یِنَس۔ تہٕ یِم تُہۍ سوال چھِ، تُہۍ پرٛژھِو ڈایریکٹلی اَسہِ، کیٛازِکہِ تٔمِس چھِ کمپیوٗٹر ساینس سٹرٛیٖم، مےٚ چھِ بیٛاکھ سٹرٛیٖم، تہٕ أسۍ ہٮ۪کو تَتھ منٛز اَکھ واریاہ تۄہہِ خٲطرٕ یا یِم سٹوٗڈنٛٹ چھِ، تِمن گژھِ اَکھ واریاہ اَکھ اَصٕل فٲیدٕ، تہٕ سٲنۍ اُمید روزِ یِہوٚے، ابرار خان، اپریلَس منٛز۔ Kashmir TV, can I apply for ISGB and have already applied for? Yes, Kashmir TV, you can apply. تُہۍ ہیٚکِو آرام سان ایپلاے کٔرِتھ، کیٛازِکہِ یِم چھِ دۄنوَے ڈِفرنٛٹ سکالرشِپ۔ جُنید، السلام علیکم بھائی، I have applied for Bursaly scholarship, can I apply for this too? آ جناب، تُہۍ ہیٚکِو اَتھ خٲطرٕ ایپلاے کٔرِتھ۔ ساحل رضا، 78% in 10th and 71 in 12th, how much chance are there in getting scholarship? Chances چھِ ہمیشہ اَصٕل، 50-50, and it also depends on your letter of intent, why you want to study this course, that particular course which you are selecting. بھائی، ایک video how to fill form. مےٚ چھُ آلریڈی اَتھ پٮ۪ٹھ اَکھ ویٖڈیو بَنومُت، چھُ سیم یُس ٹٔرکِش سکالرشِپ ہُنٛد ویٖڈیو چھُ، تَمِچ لِنک دِمہٕ بہٕ بۄنہٕ کَنٮ۪تھ۔ خواجہ میکٲرٕس، تَمیُک ویٖڈیو چھُ آلریڈی بَنومُت۔ تہٕ خٲلی چھِ اَکھ چیٖز یَتھ منٛز چینج، تَتھ چھُنہٕ یَتھ منٛز لیٹر آف رِکَمٮ۪نٛڈیشَن کَرُن اَپلوڈ کینٛہہ۔ تہٕ سُہ چھُ اَکھ اَصٕل چیٖز، سُہ چھُ تھوڑا ایفٲرٹس آسان تَتھ ضوٚرَتھ، لُکَن، ٹیٖچرَن گژھُن، تِمَن لیٹر ہیٚنۍ، سُہ لیکھُن، سُہ اَپلوڈ کَرُن۔ تہٕ سُہ گوٚو، یَتھ منٛز چھُنہٕ سُہ ضوٚرَتھ کینٛہہ، تہٕ سُہ ہیٚکِو آرام سان ایپلاے کٔرِتھ۔ مومِن علی۔ اللہ اکبر، مومِن علی۔ ماشاء اللہ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ for this beautiful service to fellow human being. جناب، اے واللہ جناب، شُکریہ۔ شوکت احمد، this is Shaukat from Kulgam, tell me about PhD in Turkey. بہٕ کیٛاہ کَتھ پٮ۪ٹھ، تُہۍ کٔرِو، شوکت صٲب، اگر تُہۍ ییٚتٮ۪تھ چھِو، تُہۍ ہیٚکِو، can you please ask more specific where Fayaz Fazli, how much money are we taking about in terms of 50% back, is it manageable? یہِ تہِ چھِنہٕ وٕنکیٚس پوٗرٕ پَیی، کیٛازِ یِم چھِ وَنان 50% دِمو أسۍ تۄہہِ۔ یِم کَرَن تَتھ منٛز اِنکٕلوٗڈ تُہُنٛد یوٗنیورسٹی فیٖس، یِم کَرَن تَتھ منٛز اِنکٕلوٗڈ تُہُنٛد اِنشورَنس، یِم کَرَن تَتھ منٛز اِنکٕلوٗڈ اِیر ٹِکَٹ، یِم کَرَن تَتھ منٛز اِنکٕلوٗڈ مَنتھلی اِنکَم، یِم کیٛاہ کَرَن تَتھ منٛز اِنکٕلوٗڈ چھُنہٕ پَیی۔ کیٛازِکہِ مےٚ اَمہِ برونٛٹھ تہِ ووٚن، یِمَن چھِ سکالرشِپ تھوڑا نٔو تہٕ یہِ گژھِ وارٕ وارٕ، گژھِ یہِ ٹھیٖک۔ بیٚیہِ اگر if you are getting scholarship in terms of lira، تیٚلہِ چھِ بہتر یہِ رَٹٕنۍ، کیٛازِکہِ لیرا چھِ گژھان دۄہ کھۄتہٕ دۄہ، چھِ پَنُن ویلیوٗ کَران لوٗز تہٕ تۄہہِ گژھِو نہٕ نۄقصان تیوٗت کینٛہہ۔ PhD in pharmacology، یہِ کُس چھُ؟ شاہنایا ٹوین۔ یِم چھِ اَمہِ برونٛٹھ تہِ ووٚن، یِم کورسز چھِ یَتھ سکالرشِپ خٲطرٕ چھِ لِمِٹِڈ، تہٕ یُتھُے پَنُن پرٛوفایِل چھُ بَناوان، پَتہٕ یِم تہِ کورس تۄہہِ خٲطرٕ سُٹیبٕل چھِ آسان، تِم چھِ ہاوان تۄہہِ سِسٹَم پانَے، تُہۍ کَتھ خٲطرٕ ایپلاے کٔرِتھ۔ اگر تۄہہِ تَتھ منٛز یہِ نیرِو، تہٕ تُہۍ ہیٚکِو تَتھ منٛز ایپلاے کٔرِتھ، کیٛازِکہِ یہِ سکالرشِپ چھَنہٕ سیم ایز ٹٔرکِش سکالرشِپ، اَتھ چھِ واریاہ فرق۔ سر، پریویس ایف سی کا رزلٹ بولیے کب نکلے گا اور کتنے سلیکٹ ہوئے ہیں کشمیر سے۔ سُہ لَگہِ تیٚلی پَے یُتھُے سُہ اپریل کِس گۄڈٕنِکِس کہِ دوٚیمِس ویٖکَس، ہفتَس منٛز نیرِ سُہ رِزَلٹ، یاسِر ڈار۔ تہٕ أسۍ کَرو تَتھ پٮ۪ٹھ کوٗشِش کَتھ کَرنَس۔ تہٕ بیٚیہِ چھِ اَمہِ برونٛٹھ ووٚن، بہٕ کَرٕ کشمیر گایڈنسُک، یُس تَمیُک فاوُنٛڈَر چھُ، کو فاوُنٛڈَر چھُ، تٔمِس سۭتۍ کَرو کوٗشِش سُہ اَنُن یَتھ چیٹَس منٛز۔ تہٕ سُہ کَرِ پَتہٕ اَسہِ یِم بَچہٕ سِلیکٹ گٔے، تِمَن خٲطرٕ ہٮ۪کو اَکھ سپیشَل ویٖڈیو بَنٲوِتھ کہِ how to do interview, اِنٹروِوَس منٛز کٕمَن چیٖزَن ہُنٛد خیال چھُ تھاوُن۔ تہٕ سُہ ہٮ۪کو پَتہٕ اِنشاء اللہ تَتھ برونٛٹھ کُن نظر دِتھ۔ یاسِر ڈار۔ اِن شارٹ، تۄہہِ چھُو پیٛارُن اپریلَس تام، اپریلُک فٔسٹ سیکنٛڈ ویٖک۔ یہِ مگر ہیٚکہِ ڈِلے تہِ گٔژھِتھ، ضروٗری مےٚ ووٚن اپریل تہٕ اپریل سٕے منٛز یہِ گۄڈٕنِکہِ، اَتھ ہیٚکہِ ڈِلے تہِ گٔژھِتھ، کیٛازِ کورونا چھِ یا باقٕے چیٖز چھِ، جنرل آسان اپریلَس منٛز۔ پرنس یاور، السلام علیکم۔ وعلیکم السلام۔ ہانیہ میر، آپ دبئی میں جاب کرتے ہو؟ نہیں، نہیں، میں دبئی میں جاب نہیں کرتا، بہٕ چھُس یور آمُت ٹرٛیوٕل کرنہٕ خٲطرٕ، پَتہٕ تَرو اِنشاء اللہ واپَس۔ اس سال کے لیے اسکالرشپ PG admission نکلی ہے بھائی؟ یُس ٹرکش سکالرشپ ٲس، سۄ گٔے ختم پٔتمہِ وِزِ، 20 فیبرؤری۔ یُس یہِ سکالرشپ، نٔو سکالرشپ چھِ، اگر اَتھ منٛز تُہُنٛد کورس چھُ، تُہۍ ہیٚکِو اَتھ منٛز تہِ ایپلاے کٔرِتھ۔ یہِ اوس مسعودی بایوٹیکیز۔ محمد اظہر الدین، is 70% 12th good for pharmacy or nursing, both are in health specification? یہِ چھِ اَصٕل تہٕ بیٚیہِ چھِ مین ساروی کھۄتہٕ اِمپاٹنٹ لیٹر آف اِنٹٮ۪نٛٹ۔ تَتھ منٛز چھُ آسان تۄہہِ کیٛاہ چھُ یہِ چیٖز پَرُن، تُہۍ کیٛاہ چھِو چاہان یہِ پَرُن، سُہ چھُ آسان سورُے کینٛہہ، یَتھ منٛز یِم تُہٕنٛز ماٹِویشَن چھِ زانان۔ Please elaborate about 50% pay back after completion of degree. Zeeshan Wani, Zeeshan Wani صٲب، یہِ چھُنہٕ وٕنکیٚس پوٗرٕ کٕلیر کِہیٖنۍ، کیٛازِکہِ اَمہِ برونٛٹھ تہِ ووٚن، چھِ نٔو سکالرشِپ، یِم کِتھ کٔنۍ چھِ کٲم کَران، کیٛاہ چھِ کٲم کَران۔ اِوٕن مےٚ کَرے ٹٔرکِش سکالرشِپ والٮ۪ن میسیج کہِ یہِ کِتھ کٔنۍ چھِ گژھان، تِمو کوٚر واپَس جواب کہِ تُہۍ پرٛژھِو ہُمَن، کیٛازِکہِ یہِ چھُ تھوڑا کَمپلِکیٹِڈ تہٕ مگر وِد ٹایم یہِ گژھِ کٕلیر۔ تہٕ بیٚیہِ سٹِل اگر أسۍ، میٛانہِ حِساب، اگر أسۍ نارمل پَرو تہٕ یہِ تَمہِ کھۄتہٕ سَستہٕ گژھِ یہِ، اگر اَتھ 50% پے بیک آسہِ تہِ۔ تہٕ اس لیے اگر تُہۍ سِلیکشن چھُو گژھان، دٮ۪ن گو فار it. بُرسلی گژھِ سِلیکشن؟ سعید شابر بخاری، بُرسلی گژھِ سِلیکشن اِنشاء اللہ۔ اُمید گٔے تھاوٕنۍ جان، کم سے کم ییٚمہِ ؤری چھِ اَسہِ اِرادٕ، گژھن ما 30 ٹُو 40 گژھن گژھٕنۍ، کیٛازِ جنرلی چھِ گژھان 10، 20 بَچہِ ٲسۍ گژھان سِلیکٹ جنرلی۔ تہٕ مگر یوٗس، چاہے مےٚ ویٖڈیو بَنٲے یا لُکَن، زیادٕ لُکو کوٚر ایپلاے، تہٕ یوٗس کوٚر واریاہ زیادٕ کٔشیٖرِ پٮ۪ٹھ ایپلاے۔ تہٕ بیٚیہِ یُس کوٹا چھُ آسان، سُہ چھُ آسان آن the basis of تُہُنٛد ایپلِکیشن۔ یوٗتاہ زیادٕ ایپلِکیشن، تیوٗت زیادٕ سِلیکشن۔ اَتھ چھُنہٕ کوٹا آسان اَصلی ڈایریکٹ تِتھ کٔنۍ کینٛہہ، اس لیے رٕژ بیٚہمو اُمیدوار۔ Is civil engineering also available in this scholarship? You can check from preference section. SFM Vlogs, السلام علیکم۔ وعلیکم السلام۔ خواجہ واٹرز، پرنس یاور، السلام علیکم ورحمۃ اللہ۔ If someone will get selected for Turkish scholarship, then what about interview then? تہٕ اِنشاء اللہ، یِتھ کٔنۍ مےٚ پرنس یاور صٲب، مےٚ اَمہِ برونٛٹھ تہِ ووٚن، ییٚمہِ دۄہ تۄہہِ سُہ میل یِیو، سُہ پٔوِترٛ یا مُبارک میل، تہٕ تَمہِ پَتہٕ کَرو أسۍ، یُس سون کشمیٖر گایڈنسُک یُس کو فاوُنٛڈَر چھِ، تٔمِس سۭتۍ کَرو نہٕ پانہٕ کَتھ کینٛہہ، مگر یہِ چھُ پَنُن اِرادٕ، اگر سُہ فرٛی اوس تَتھ کُنہِ ٹایمَس پٮ۪ٹھ، تہٕ أسۍ ہٮ۪کو تَمہِ پٮ۪ٹھ آرام سان اَکھ ڈِٹیلٕڈ ویٖڈیو بَنٲیِتھ کہِ کِتھ کٔنۍ چھِ کَرُن سُہ interview. When will the result Turkish scholarship declared? Ashfaq Wani, اپریلَس منٛز۔ فہیٖم فاروق، السلام علیکم۔ وعلیکم السلام۔ How many seats are available? پَیی چھَنہٕ۔ یہِ چھِنہٕ پَیی اَتھ پٮ۪ٹھ وۄنۍ کِہیٖنۍ وۄنۍ، کیٛازِکہِ یِمو چھُنہٕ پوٗرٕ سُہ سِسٹَم تھوٚومُت۔ اَتھ نا مان ژٕ، ییٚلہِ کانٛہہ چیٖز چھِ فٔسٹ ٹایم گژھان، اَتھ منٛز آسان واریاہ لوٗپ ہولٕز، اَتھ منٛز آسان واریاہ کوسچنز، مگر وِد ٹایم یِم چیٖز چھِ گژھان ڈیولَپ۔ تہٕ اس لیے bear with me، تُہۍ ہیٚکِو پَنُن ٹایم تہِ سپینڈ کٔرِتھ، کِتھ کٔنۍ کیٛاہ گژھِ، تہٕ اِنشاء اللہ رُتُے گژھِ۔ گَرِ کَر یِیِو؟ زہران فِلمز، گَرِ یِمو جلدی، سوٗن، سوٗن، سوٗنر، جلدی۔ راحِل بٹ، السلام علیکم بھائی۔ وعلیکم السلام۔ Just wow. Is letter of recommendation important for? نہ، یَتھ منٛز چھَنہٕ لیٹر آف ریکمنڈیشن ضوٚرَتھ کِہیٖنۍ۔ بردر، آپ نے کمپلیٹ کیا ہے کہ JN میں 2000 میں سے کنٹینیو کرنا چاہتا ہوں اور جاب ملے گا ٹرکی میں؟ یُس ٹرکی منٛز جاب چھِ، یہِ چھِنہٕ باقٕے مُلکَن ہٕنٛدۍ پٲٹھۍ کینٛہہ۔ دُبے ٲسِن یا کیٛاہ، بہٕ چھُس وٕنکیٚس پانہٕ دُبیَس منٛز، کیٛاہ چھِ اَکھ وٕچھان ییٚتہِ کِتھ کٔنۍ چھِ ماحول، یا باقٕے سعودی ٲسِن، ییٚلہِ بہٕ تور گوٚمُت اوسُس، کہِ Turkey is not like those countries, Turkey is not like Middle East countries. تہٕ ییٚتہِ چھِنہٕ تِتھ کٔنۍ کٲم گژھان کینٛہہ، مان ژٕ اورٕ یی نفر، سُہ کَرِ ییٚتہِ کٲم، سُہ کَرِ سیوِنٛگ، سُہ کَرِ پونٛسہٕ۔ یہِ چھِ ٹوٹلی ڈِفرَنٛٹ دُنیا۔ تہٕ اِنشاء اللہ اَتھ پٮ۪ٹھ کَرو کوٗشِش اَکھ ڈِٹیلڈ ویٖڈیو بَناونَس، کیٛازِ اَتھ چھِ واریاہ سوال یِوان۔ Can we get admission in after graduation and how much will required in graduation? Can we get admission in Turkey after graduation and how much marks are required in graduation? اچھا، ماسٹٲرٕز خٲطرٕ تُہۍ ہیٚکِو ٹرکی منٛز کُنہِ تہِ ساتہٕ، کُنہِ تہِ سٹیپَس پٮ۪ٹھ ایپلاے کٔرِتھ، اَتھ چھِنہٕ مسلہٕ کینٛہہ۔ بیٚیہِ چھِ آسان پَتہٕ ڈِپٮ۪نٛڈ کَران ایٚگزام، اگر تُہۍ مان ژٕ نارمَل سکالرشِپ خٲطرٕ ایپلاے کٔرِو، تَتھ آسان 75% رِکویَرمٮ۪نٛٹ ٹرکی سکالرشِپ خٲطرٕ، یِم نارمَل چھِ تِم آسان الگ رِکویَرمٮ۪نٛٹ۔ ذیشان وانی، السلام علیکم جی، بورس سیلری پہ اپلائی کیا سبمٹ کرنے، بٹ ویٹنگ آورز آتا ہے وہاں پہ، اب اس کے بعد کیا پروسیس رہے گا؟ صفورہ مقبوٗل، تۄہہِ چھُو کوٚرمُت ایپلاے، ایویٹِنٛگ ایویلیوشن روزِ کینٛہہ ٹایمَس خٲطرٕ، تَمہِ پَتہٕ یی تۄہہِ اَکھ میسیج تہٕ بیٚیہِ گژھِ سُہ سٹیٹس چینج اِن اپریل، چاہے تُہۍ گٔژھِو پَتہٕ سِلیکٹ فار اِنٹروِو یا گٔژھِو رِجیکٹ، تہٕ مگر سُہ گژھِ اپریلَس منٛز۔ اصلان ہاتُن۔ السلام علیکم، سٮ۪ٹھاہ رُت اے واللہ۔ ٹھیٖک۔ How to apply for this scholarship? Any link? I can't found any link. Please send me the link. یُس مےٚ اَمہِ برونٛٹھ اَکھ ویٖڈیو اوس بَنومُت، how to apply for Turkish scholarship، یہِ چھُ سیم سُے ویٖڈیو۔ خٲلی چھِ اَکھ چیٖز فٲیدٕ کہِ تۄہہِ چھُنہٕ یَتھ منٛز لیٹر آف رِکَمنڈیشن کَرُن ٹوٹلی اَپلوڈ کِہیٖنۍ۔ باقٕے چھِ سورُے سیم۔ اویس لون ایٹ بورن لَوَر۔ یہِ چھِ سیم یِتھ کٔنۍ تُہۍ یَتھ خٲطرٕ ایپلاے چھِو کَران، ٹرکش سکالرشِپ خٲطرٕ۔ یُس مےٚ پٔتِم ویٖڈیو بَنوو، تَتھ منٛز مےٚ لِنک دِژمٕژ how to apply for this۔ تُہۍ چھِو گژھان ٹرکش سکالرشِپ کہِ ویب منٛز، تَتہِ چھُو کَران ایپلاے۔ اگر تۄہہِ ایکاوُنٛٹ چھُو، تیٚلہِ گوٚو کَرُن لاگ اِن۔ اگر نہٕ ایکاوُنٛٹ چھُ کِہیٖنۍ، تیٚلہِ گوٚو کَرُن رجسٹر۔ أمۍ چھُ گوٚمُت سپیم، أمۍ چھُ گوٚمُت اَکھ، زٕ، أمۍ چھُ گۄڈٕ 15 میسیج أمۍ اویس لون۔ ہوپفُلی تُہۍ چھِو ییٚتی، تۄہہِ چھُو پَنُن جواب مِلیومُت۔ I cannot find website where to fill form. Can you give me the link, please? بہٕ دِمہٕ لِنک بۄنہٕ کَنٮ۪تھ، یا یُس مےٚ پرٛون ویٖڈیو چھُ بَنومُت، تَتھ منٛز چھِ آلریڈی لِنک دِتھ how to apply. Owais صٲب، تۄہہِ چھُو کٔرمٕژ یَپٲرۍ بمبٲری یِمَن۔ سیم، بی ٹیک۔ ایان میٖر، بی ٹیک کے لیے سکالرشپ نہیں ہے کیا؟ تُہۍ کٔرِو ایپلاے تہٕ تۄہہِ نیرو پَتہٕ تٔتھی پریفرنس سیکشنَس منٛز کَتھ کَتھ خٲطرٕ چھِ سکالرشپ ایویلیبل۔ مےٚ چھَنہٕ ییٚمِچ سکالرشپ زیادٕ معلوٗمات کینٛہہ۔ مےٚ نہٕ کینٛہہ، لگ بگ چھَنہٕ کٲنٛسہِ ییٚمِچ تیٖژ معلوٗمات کینٛہہ۔ بہٕ اوسُس وٕنی کَران یوٗٹیوٗب چیک، اَتھ منٛز چھِنہٕ کانٛہہ ویٖڈیو تہِ بَنیمٕتۍ خاص کِہیٖنۍ۔ خٲلی زٕ کِنہٕ ترٛےٚ ویٖڈیو چھِ۔ تَتھ منٛز چھِ اَکھ میون، بیٛاکھ چھِ أکۍ افریٖقٕکۍ برادرَن بَنومُت۔ کیٛازِکہِ یہِ چھُ نوٚو چیٖز، واریاہَن چھِنہٕ آسان پَیی۔ أسۍ چھِ چاہان کوٗشِش، اگر پوٗرٕ اِنفارمیشَن آسہِ تہِ نہٕ کِہیٖنۍ، أسۍ واتناوو توتہِ پنٛنٮ۪ن کٔشیٖرِ منٛز یِم اَسہِ برادر بِہِتھ چھِ، یا یِم تَتہِ سٹوٗڈنٛٹ چھِ، تِمَن تام گژھِ نِوٕز واتناوٕنۍ۔ تُہۍ تہِ ٲسِو ہوپفُلی شِیر کَران، کیٛازِکہِ یِم مےٚ باقٕے ویٖڈیو چھِ، تِم چھِ آسان ڈِفرنٛٹ ویٖڈیو۔ اگر کانٛہہ وٕچھِ، سُہ وٕچھِ، کانٛہہ وٕچھِ نہٕ، سُہ وٕچھِ نہٕ کِہیٖنۍ۔ تَتھ چھِ آسان مجبوٗری، سُہ کیٛاہ کَرِ، سُہ شِیر، سُہ کیٛاہ واتناوِ بیٚکِس تام۔ مان ژٕ، مےٚ کٔر ریٖسٮ۪نٛٹلی سِکِنٛگ اِن گُلمرگ یا سِکِنٛگ اِن ٹٔرکی یا کیمپِنٛگ اِن یا تِم ویٖڈیو، تِم چھِنہٕ ضروٗری کینٛہہ شِیر کَرٕنۍ، مگر یِم یِتھۍ ویٖڈیو چھِ آسان، یَتھ منٛز اِنفارمیشَن چھِ آسان، اگر یِم شِیر گژھن، یِم واتن باقیَن سٹوٗڈنٛٹَن، سُہ گوٚو واریاہ بہتر۔ کیٛازِکہِ ییٚلہِ ٹٔرکِش سکالرشِپ ایپلِکیشَن ختم گٔے، کم سے کم کٔر مےٚ 15 ٹُو 20 سٹوٗڈنٛٹ میسیج کہِ how to apply. بہٕ چھُس وَنان تِمَن، تۄہہِ کَتھ چھُ ایپلاے کَرُن؟ ایپلِکیشَن گٔے ختم۔ بیٚیہِ ٲسۍ 40 دۄہَن ٲس ایپلِکیشَن یَلہٕ، دوٚپُکھ، "سوری برٛدر، اَسہِ لٔج وۄنۍ پَے۔" چھِنہٕ مےٚ میون پورٹل ٹٔرکِش سکالرشِپ، بہٕ ترٛاوٕ سارنٕے خٲطرٕ یَلہٕ۔ تہٕ اس لیے آسان یِم چیٖز ٹایمَس پٮ۪ٹھ شِیر کَرُن۔ اویس لون صٲب، تۄہہِ دیُتوٕ مےٚ جواب، وۄنۍ مہ تہٕ کٔرۍتو کنٹِنیوٗسلی مےٚ پٮ۪ٹھ میسیج۔ مسعودی بیٹگن، اس سال کے لیے کس، can you provide me بھائی، میں چیک کروں گا باٹنی PhD کے لیے، اس سال کا لسٹ کہاں سے ملے گا؟ Can you provide me، کون سا لسٹ؟ تُہۍ یُتھُے کٔرِو ایکاوُنٛٹ، تُہۍ گژھان پَتہٕ پریفرنس سیکشن منٛز، تَتہِ چھِ نیران پَتہٕ پروگرام، کورسز، تُہۍ ہیٚکِو تَتھ منٛز آرام سان ایپلاے کٔرِتھ۔ محمد اظہر الدین، thanks a lot brother, may Allah give you and keep you safe. Send، شُکریہ جناب۔ Just wow. How many candidates get selected from Kashmir and how many chances are getting in interview? یہِ نَنہِ وۄنۍ، یہِ چھِ آسان generally proportionate to number of application from a particular part, a particular country. اگر 100 کٔرۍ سِلیکٹ، تَتھ منٛز گژھن پانٛژھ، 1000 کوٚر سِلیکٹ، تَتھ منٛز گژھن 50۔ تہٕ یہِ چھِ آسان تٔتھۍ پٮ۪ٹھ، یہِ چھِ آسان کانٛہہ فِکسٕڈ نمبر آسان کینٛہہ۔ Singleton set. Sir, I have less than 70% in graduation. Any chance for ISTQB? بہٕ ہٮ۪کہٕ نہٕ اَتھ پٮ۪ٹھ کِہیٖنۍ ؤنِتھ۔ بہتر گوٚو ٹرٛاے دِنۍ، اگر تُہۍ وٕچھُن تۄہہِ کوٗتاہ لیس چھُو، تۄہہِ چھُو 60ن منٛز، تۄہہِ چھُو 50ن منٛز، تہٕ تۄہہِ چھُو واریاہ لیس۔ تہٕ ایپلاے کَرنَس چھُنہٕ کِہیٖنۍ گژھان، just give it a try۔ اوس قٕسمَت تہٕ گژھِ، اوس نہٕ تیٚلہِ چھِ کنٹِنیوٗ کَران یہِ أسۍ کَران چھِ گَرِ منٛز۔ صفورہ مقبول، اپریل میں آئے گا جناب۔ What about Turkish scholarship? Any update? اَتھ چھِ اپریلَس منٛز result. Without scholarship, how much will be cost for any masters? تَتھ پٮ۪ٹھ کَرٕ بہٕ اَکھ، بہٕ چھُس تَتھ پٮ۪ٹھ کَران پانہٕ رِسٔرٕچ، تہٕ تُہۍ ہیٚکِو مےٚ پرٛایویٹَس میسیج تہِ کٔرِتھ، تہٕ أسۍ ہٮ۪کو تَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ ڈِٹیل پٲٹھۍ کَتھ کٔرِتھ۔ کیٛازِ اگر أسۍ وَسو پرٛایویٹَس منٛز، یہِ ویٖڈیو گژھِ کَمپٕلیکٕس، تہٕ بیٚیہِ چھُ بہٕ یہِ ویٖڈیو شارٹ کَرُن، کیٛازِکہِ بہٕ چھُس پانہٕ وٕنکیٚس بیٚکِس جایہِ۔ اویس لون، یہِ چھِ سیم کوسچن، کَم چھِ کاپی پیسٹ تھوٚمُت کٔرِتھ۔ In this new scholarship, when we need to show our IELTS score? تۄہہِ چھُ کَرُن اَپلوڈ۔ اگر تۄہہِ چھُو، you have to upload on the system of Turkish scholarship, as I don't have it yet. تُہۍ ہیٚکِو، اگر تۄہہِ چھُو نہٕ کِہیٖنۍ، تُہۍ ہیٚکِو اَتھ ہٲوِتھ، مان ژٕ، بہٕ چھُس ایٚگزام دِمہٕ بہٕ تہٕ مےٚ آسہِ اِنٹَروِوَس تام، تہٕ maybe you can show it in interview. I don't know, scholarship میں سے کون اچھا ہے، پہلے یہ والا۔ ساحل ریاض، مطلب، مےٚ توٚر نہٕ سَمجھی۔ Thank you so much for your answer. Allah bless you. شُکریہ۔ Thank you. Wani Yasir, brother, MBBS seat, can I get 80% off in education? تُہۍ کٔرِو ایپلاے، اِنشاء اللہ رُتُے روزِ۔ وانی یاسر، عبید بٹ، what about the MD? MD, please, Owais loan, bone lower, please یہاں سے لِنک سینڈ کیجیے۔ بہٕ ہٮ۪کے تۄہہِ لِنک سینڈ کٔرِتھ، ییٚلہِ لِنک سینڈ چھُ گژھان ٹایم، تہٕ تُہۍ اگر صبر کٔرِو، تہٕ مےٚ چھِ واریاہ، بہٕ گژھٕ بۄن وَسُن، فون تُلُن تھوٚد تہٕ کاپی پیسٹ کَرُن۔ بہتر گوٚو تُہۍ ہیٚکِو پٔتِم ویٖڈیو وٕچھِتھ، تَتھ منٛز چھِ ڈِسکرِپشَن لِنک دِتھ، تھوڑا سا پانہٕ تہِ تھوڑا اَتھٕ پھِرناوٕنۍ۔ بہٕ چھُس نہٕ خٲلی تۄہہِ یوت وَنان، باقیَن شُرٮ۪ن تہِ وَنان۔ مےٚ چھِ وَنان باقٕے واریاہ کَران میسیج، میٛانہِ بدلہٕ بَر فارم۔ وۄنۍ اگر یہِ، اَسہِ چھِ گٔمٕژ سپوٗن فیٖڈِنٛگ چھِ گٔمٕژ، سارنٕے وَنہٕ نہٕ بہٕ کینٛہہ، واریاہ اَصٕل شُرۍ تہِ چھِ یِم ڈِزٔرٕو چھِ آسان، مگر واریاہ چھِ آسان تِم، تِمَن گژھِ آسُن ریڈی میڈ سورُے کینٛہہ، تِمَن گژھِ فارم تہِ بٕے بَرُن، تِمَن گژھِ نِوٕز تہِ بٕے وَنُن، تِم کَرَن نہٕ پانہٕ ٹوٹلی کِہیٖنۍ۔ یہِ تھوڑا پانہٕ کٔرِو ہلکہٕ رِسٔرٕچ، پٔتِم یُس ویٖڈیو چھِ، تَتھ منٛز چھِ ڈِسکرِپشَنَس منٛز پوٗرٕ لِنک دِتھ، تُہۍ گٔژھِو تَتھ منٛز، تُہۍ وٲتِو آرام سان۔ اگر نہٕ تۄہہِ یِیو اَتھِ کِہیٖنۍ نہٕ، یُتھُے یہِ لایِو گژھِ اینٛڈ، تُہۍ کٔرِو کمنٹ کُنہِ ویٖڈیوَس منٛز، بہٕ کَرٕ تۄہہِ تَتھ پٮ۪ٹھ جواب۔ بہٕ چھُس وَنان، I am trying to، مےٚ کیٛاہ چھُ، بہٕ چھُس کَران کوٗشِش بہٕ دِمہٕ سارنٕے جواب، تہٕ مگر یِم جیٚنوِن چھِ آسان۔ I try to apply, I can't see to apply. It said about up to two reasons. One, because of the citizenship or the field study I graduated from. Ubaid Fayaz. I try to apply, I can't see to apply. تَتھ چھِ آسان، یِتھ کٔنۍ مےٚ ووٚن، یُس IsDB scholarship، یہِ چھِنہٕ سارنٕے کورسَن خٲطرٕ آسان کینٛہہ۔ مے بی سُہ چھُ اَکھ ریٖزَن۔ یا تُہۍ کٔرِو بیٛاکھ چیٖز، تُہۍ بَنٲیِو بیٛاکھ اَکھ ویب سایٹ پٮ۪ٹھ بیٛاکھ اَکھ ایکاوُنٛٹ، تَتھ منٛز کٔرِو نٔو اَپڈیٹِڈ ڈِٹیلٕز فِل تہٕ پَتہٕ کٔرِو کوٗشِش۔ کیٛازِکہِ اَتھ منٛز چھِ ایج لِمِٹ چھِ، کَنٹرٛی چھِ، تِہُنٛد دھیان چھُ پٮ۪وان تھاوُن۔ سجاد ملک، وعلیکم السلام علیکم بھائی، I hope you are fine. I can't let us know fully funded scholarship in Turkey. Mohammad Khan, تَتھ چھِ ٹرکی سکالرشِپ تہٕ بیٚیہِ چھِ یہِ سکالرشِپ، یِم آلریڈی ڈِسکس کران چھِ وٕنکیٚس۔ Selection in which basis? Marks, تجمل سلطان، مارکس تہٕ بیٚیہِ تُہٕنٛز لیٹر آف اِنٹٮ۪نٛٹ یَتھ سکالرشِپ خٲطرٕ۔ Without scholarship, how much fee in B.Tech in civil engineering? وکاش، اِنشاء اللہ أسۍ ہٮ۪کو اَتھ پرٛایویٹَس منٛز کَتھ کٔرِتھ، کیٛازِکہِ I don't want to go in private section right now. یہِ گژھِ نَتہٕ ویٖڈیو واریاہ لینٛگتھی تہٕ بیٚیہِ گژھِ ڈِویٹ۔ السلام علیکم برو، جو نیا اسکالرشپ IsDB کی طرف سے آئے گی، اس کا رزلٹ کب آئے گا؟ اَتھ یی رِزَلٹ مے یَس منٛز تہٕ پَتہٕ گژھِ اِنٹَروِو، کیٛازِکہِ 15 اپریل تام چھِ گۄڈٕ ایپلِکیشنٕے تہٕ پَتہٕ مے یَس منٛز یِیو تۄہہِ جواب۔ Sir, I am Safoora Butt. اچھا، sorry. Sir, I am Saroj Butt. Zahid بٹ چھُ ناو۔ I have just applied 10th. اچھا، أمۍ چھُ کوٚرمُت ایپلاے امام خطیب سکالرشِپ خٲطرٕ تہٕ یہِ چھِ وَنان اَتھ کَر نیرِ رِزَلٹ۔ اَتھ مۄکلے یُس یہِ 15 مارچ گوٚو اَتھ لاسٹ ڈیٹ، وٕنۍ ریٖسٮ۪نٛٹلی مۄکلیو لاسٹ ڈیٹ، اِسلیے گوٚو کَرُن تھوڑا صبر تہٕ اَتھ یی سارنٕے ٹایمَس پٮ۪ٹھ۔ ٹٔرکی منٛز چھِ گژھان کلاسز سٹارٹ سیٚپٹمبرَس منٛز، گوٚو تۄہہِ چھُ سیٚپٹمبرَس تام آرام سان ٹایم، تہٕ اِسلیے تُہۍ بِہِو آرام سان، چِل کٔرِو، سورُے گژھِ پنٛنِس ٹایمَس پٮ۪ٹھ۔ Means after MBBS. شُکریہ کشمیر پنتی، شُکریہ۔ I am just about to end. آ، شُکر ربس کُن۔ I hope کہِ مےٚ دیُت سارنٕے جواب۔ یِم سوال رِمینِنٛگ آسَن، تِم ہٮ۪کَن کمٮ۪نٛٹَن منٛز پرٛژھِتھ۔ تہٕ اُمید چھِ واریاہ ڈاوُٹ آسَن کٕلیَر گٔمٕتۍ۔ اَسہِ یُس مےٚ اوٚڑ گٲنٛٹہٕ گوٚو تھوڑا لیٹ، کیٛازِکہِ أسۍ پھَسے أکِس جامَس منٛز، یہِ چھِ گژھان۔ So, where do we live in Turkey? بہٕ چھُس بسان north east Black Sea region of Turkey. بہٕ چھُس نہٕ استانبُلَس منٛز کینٛہہ، اَتھ چھِ واریاہ ناو، بہٕ چھُس استانبُلَس منٛز، بہٕ چھُس نہٕ استانبُلَس منٛز کینٛہہ۔ أسۍ چھِ ٹرکی ہٕنٛدِس گامَس منٛز۔ گامَس منٛز اِن the sense, بہٕ چھُس ٹرکی ہٕنٛدِس کٔشیٖرِ منٛز، یُس گرٛیٖن علاقہٕ چھُ۔ Salam, really happy to see people like you moving out of the conflict zone and sharing an experience that is too very genuine and simply. You are doing a good work, bhai, زِندہ باد۔ یہِ چھُ عمر صوفی صٲب، تِہُنٛد سٮ۪ٹھاہ شُکریہ۔ تُہُنٛد سپوٹ چھُ ضوٚرَتھ سۭتۍ سۭتۍ، کیٛازِکہِ کُنُے زوٚن ہیٚکہِ نہٕ اَکھ اِنسان کِہیٖنۍ کٔرِتھ۔ تُہُنٛد سپوٹ، تُہُنٛد شِیر، تُہُنٛد لُکَن تام واتناوُن، سُہ گوٚو سانہِ خٲطرٕ واریاہ کینٛہہ۔ برو، انٹرویو کے لیے پاسپورٹ امپورٹنٹ ہے؟ یس، انٹرویو چھُ passport must. Hope you remember my brother Imtiaz Malik. He has traveled with you for Central Asia couple of years back. Yes, تجمل سلطان۔ تٔمِس سَمکھیوس بہٕ کرغِستان کِس ایئرپورٹس پٮ۪ٹھ۔ اَوے کرغِستانس 2018 منٛز۔ And since then we are friends. Kyrgyzstan. سلام بھائی، say something about Poonch. ہے، پونچھ چھُ سون، اَتھ کیٛاہ وَنہٕ بہٕ؟ مےٚ چھُ نیُن پونچھس خٲطرٕ shout out. Sir, would you like to speak in English, because I can't understand Turkish language? Would you like to speak in English, because I can't understand Turkish language, so tell me, have some undergraduate program. جناب، مےٚ چھُ نیرُن، کٲم چھےٚ، اس لیے کرو بیٚیہِ وِزِ کُنہِ ساتہٕ مُلاقات۔ تیٖتِس کالَس تۄہہِ سارنٕے، السلام علیکُم۔ کرو گۄڈٕ ییٚتٮ۪تھ بنٛد۔ Are you sure want to answer? Yes.